یوٚدوَے تُہۍ ناکار تہٕ منفی خیال وۄتلان چھِو، جلدی شرارت کھسان چھِو، دوستی کرنہٕ بدلہٕ فقط چھِو کٕٹھ کڑان تہٕ دوٚیمٮ۪ن ہُنٛد حسد چھِو، تہٕ تیٚلہِ روٗزِو تُہۍ ہمیشہٕ بٮ۪مار۔ یِم ہیٚرِ کَنۍ ییٚتٮ۪تھ بِہِتھ چھِ، تِم چھَسَکھ بہٕ وٕچھان۔ تہٕ یِم زَن ٹی وی دٔسۍ مےٚ وٕچھان چھِ، تِم تہِ چھَسَکھ بہٕ وٕچھان، کم سے کم دِلَس منٛز۔ مُقدس کِتاب 17:22 منٛز۔ کُس تام اوس مےٚ پنٛنِس رِشتہٕ دارَس مُتعلق وَنان، ییٚمِس حالہٕے ننیومُت اوس زِ تَس چھُ کینسر ہیوٗ ناکار دود۔ تٔمۍ ٲس علاجٕچ کَتھ کٔرمٕژ، بیٚیہِ یہِ ووٚنمُت زِ تَس سۭتۍ کِتھ پٲٹھۍ نِپٹہِ سُہ۔ تٔمۍ ووٚن برونٛہہ کُن مےٚ پانہٕ زِ سُہ اِنسان اوس پرٛٮ۪تھ ساتہٕ ناکار سونٛچان سٲرسٕے زِندگی منٛز، تَوٕ کِنۍ اوس تَس سۭتۍ روزُن سٮ۪ٹھاہ مُشکِل، سٮ۪ٹھاہ مُشکِل اوس۔ پٔزۍ پٲٹھۍ۔ تٔمۍ ناکار سونٛچن وٲلۍ اِنسانن ووٚن مےٚ زِ سُہ اوس تِتھِس اِنسانس سۭتۍ بِہِتھ، یُس زن سٮ۪ٹھاہ ناکار بنن وول اوس۔ ہُمۍ اِنسانن ووٚن مےٚ یہِ تہِ زِ سُہ اوس دوٚیمِس ناکار سونٛچ وٲلۍ اِنسانس سۭتۍ کتھ بوٗزِتھ سٮ۪ٹھاہ تنگ آمُت۔ تٔمۍ پرُژھ تٔمِس، پٔزۍ پٲٹھۍ بہٕ دِمے ژےٚ اکھ راے، اسہِ پزِ ایٖماندٲری سان پانس کُن وٕچھُن تہٕ پرٛٮ۪تھ کُنہِ کتھِ خٲطرٕ پزِ نہٕ اسہِ دوٚیمِس قصوٗر کارُن۔ تۄہہِ پزِ واریاہ لٹہِ پنُن پان پرٛژھُن، بہٕ کیٛاہ ہٮ۪کہٕ آسٲنی سان دوستی کٔرِتھ؟ کیٛاہ بہٕ ناراض کرُن چھا آسان؟ کیٛاہ میٛانٮ۪ن جذباتن ہیٚکیٛاہ جلدی زکھ وٲتِتھ؟ بیٚیہِ سٕنٛز زِندگی بہتر بناونہٕ خٲطرٕ کیٛاہ چھُس بہٕ کران؟ ؤریَس منٛز کۭتیٛاہ دۄہ چھُس بہٕ ضایع کران؟ پانَس پٮ۪ٹھ ترس کھٮ۪تھ کیٛاہ چھُ مےٚ تِمن لوٗکن ہُنٛد ازروُن یِوان؟ پٔزۍ پٲٹھۍ، بہٕ چھُس ضایع کران تِم دۄہ۔ کیٛاہ بہٕ چھُس کٲنٛسہِ سۭتۍ حسد تھاوان؟ کیٛاہ بہٕ چھُس پننِس پانس پٮ۪ٹھ ترس کھٮ۪وان؟ کیٛاہ مےٚ چھا تِتھٮ۪ن لوٗکن ہُنٛد ازروُن یِمن کھۄتہٕ زیادٕ چھُ میانہِ کھۄتہٕ؟ کیٛاہ بہٕ چھُس کٕٹھ کڑان؟ پٔزۍ پٲٹھۍ، بہٕ چھَس اصل تبلیغ کران تُہنٛدِ کھۄتہٕ۔ مُقدس کِتاب 17:22 منٛز چھُ لیکھِتھ، منُک راحت چھُ ساروی کھۄتہٕ بوٚڑ دوا۔ تہٕ اَمہِ پھُٹنہٕ سۭتۍ چھِ أڈجہِ ہۄکھان۔ خۄش روٗزِو تہٕ تُہۍ گٔژھِو ٹھیٖک، تۄہہِ پَزِ زیادٕ زیادٕ اَسُن۔ پرٛٮ۪تھ کُنہِ کَتھِ پٮ۪ٹھ گژھِ نہٕ سنجیٖدگی سان غور کَرُن۔ پٔزۍ پٲٹھۍ، زٕہٕنۍ گژھِ نہٕ سنجیٖدٕ گژھُن ہر وقتہٕ۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ عیٖسیٰ چھُ ٹھیٖک کرن وول۔ یوٚدوَے تُہۍ یشعیاہ 53 پٔرِو تہٕ تُہۍ وٕچھِو زِ تٔمۍ چھُ سون خطا معاف کوٚرمُت تہٕ سٲنۍ سٲری تکلیٖف پانس پٮ۪ٹھ ہیٚتمٕتۍ۔ وۄنۍ چھَس بہٕ کینٛہہ کتھ تۄہہِ سۭتۍ کرن واجیٚنۍ، یِم بہٕ سمجھاونٕچ کوٗشِش کران چھَس، یُتھ نہٕ کٲنٛسہِ کانٛہہ غلط فہمی گژھِ، یۄس نہٕ بہٕ یژھان چھَس۔ اما پوٚز، بٮ۪مٲرۍ چھِ گۄناہن ہُنٛد نتیٖجہٕ، مگر یہِ چھُنہٕ ضروٗری زِ سُہ آسہِ تُہنٛدِ ذٲتی بنان۔ دُنیاہَس منٛز آسن نہٕ تیٖتِس کالس بٮ۪مارِ، یوٚتام نہٕ اِنسانن گۄناہ کٔرۍ۔ اِنسان اوس یوٗتاہ صحت مند زِ شیطانس لٔگۍ لگ بگ 900 ؤری اِنسانس مرُن ہیٚچھناونہٕ خٲطرٕ۔ سُہ اوس نہٕ سٲنِس DNA یَس منٛز۔ اَسہِ نِش ٲس وۄمید خۄش مِزاج روزُن باغس منٛز خۄداے سٕنٛدِس حٲضرس منٛز، تہٕ تس ٲس کل پھل کھیوٚن، سارنٕے لول برنٕچ تہٕ لطف تُلنٕچ۔ مگر نہ، حواہس اوس سُہ گٔٹیا پھل کھیوٚن۔ آمیٖن۔ تہٕ اَسہِ سارنٕے چھِ پتہ زِ یِتھ پٲٹھۍ گوٚو گۄناہ دٲخل تہٕ اِنسانن مور پنُن ذات۔ تہٕ خۄدایَن بنوو تَمہِ ساتہٕ منصوٗبہٕ أسۍ بچاونہٕ خٲطرٕ۔ اما پوٚز، وُنہِ تہِ چھُنہٕ دُنیاہَس منٛز گۄناہ پھٔہلان۔ تہٕ ییٚتہِ تہِ گۄناہ پھٔہلان چھُ، تَتٮ۪ن چھِ بٮ۪مارِ تہٕ جراثیم وۄتلان تہٕ بیٚیہِ چھِ پرٛٮ۪تھ کُنہِ قٕسمٕچہِ گٔٹیا چیٖز تہِ بنان۔ چوٗنٛکہِ تُہۍ چھِو دُنیاہَس منٛز، اَوٕ کِنۍ یِن واریاہ دۄہ تِتھۍ، ییٚلہِ تۄہہِ جراثیٖمَن سۭتۍ مُلاقات سپدِ۔ تہٕ تۄہہِ منٛز آسہِ تیٖژاہ کمزوری زِ تُہۍ ہیٚکِو تِہُنٛد مُقابلہٕ کٔرِتھ، اَوٕ کِنۍ چھُ یہِ نامُمکِن زِ تۄہہِ کیٛاہ یی نہٕ کانٛہہ مسلہٕ درپیش، چوٗنٛکہِ أسۍ چھِ دُنیاہَس منٛز روزان تہٕ اَسہِ چھِ پننہِ جٲنی خٲطرٕ خۄدایَس پٮ۪ٹھ وۄمید تہِ تھاوٕنۍ تہٕ بھروسہٕ تہِ، تہٕ أسۍ ہٮ۪کو سُہ سورُے کینٛہہ کٔرِتھ، یہِ اَسہِ کَرُن پَزِ، یقیٖنہٕ سان زِ أسۍ تھاوو بٮ۪مارٮ۪ن تہٕ جراثیٖمو خٲطرٕ تَمہِ ساتہٕ دَرِ دروازٕ یَلہٕ، ییٚلہِ زَن شیطان یِم چیٖز اَسہِ پٮ۪ٹھ دٔرِتھ تھاوِ۔ تۄہہِ چھو پَے، بہٕ چھَس بُڈِتھ تہِ سٮ۪ٹھاہ جان محسوٗس کران۔ محسوٗس کران۔ لوٗکھ چھِ مےٚ ونان، غور دیٖزیو، کتھ بوٗزیو وارٕ وارٕ۔ اسہِ نِش چھِ کینٛہہ لوٗکھ کٲم کران، یِم زن 20 وُہٕرۍ چھِ۔ اما پوٚز، تِم چھِنہٕ اتھ وٲنٛسہِ منٛز ڈیو تہٕ میٛانہِ یٲژ کٲم ہٮ۪کان کٔرِتھ، بہٕ چھَسو پزر ونان۔ تِم چھِ ونان، یہِ چھُنہٕ مُمکِن۔ یہِ چھُ تُہنٛدِس سونٛچس پٮ۪ٹھ دارمدار تُہۍ کِتھ دِیِو بُڈِس آسنہٕ۔ آمیٖن۔ جان تہٕ زبردست سوٗنٛچِو۔ تُہۍ یوٗتاہ ناکار سوٗنٛچِو، تیوٗتاہ کٔرِو محسوٗس خراب۔ تُہۍ یوٗتاہ کم ٲسِو، تیوٗتاہ کٔرِو بدتریٖن محسوٗس۔ تُہۍ یوٗتاہ لوٗکن روٗزِو زاگان تہٕ کٕٹھ کڑان، تیوٗتاہ کٔرِو بدتریٖن محسوٗس۔ تُہۍ یوٗتاہ زیادٕ خود غرض بٔنِو تہٕ یوٗتاہ کم بیٚین ہٕنٛدِ خٲطرٕ کٔرِو، تیوٗتاہ کٔرِو پانہٕ خراب محسوٗس۔ سون صحت تہٕ راحت، یِمن چھُ پانہٕ سٮ۪ٹھاہ گہرٕ تعلق، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ گہرٕ تعلق۔ کۭتیاہ چھِ حظ یاد تھٲوِتھ، تِم چھِ تُہنٛدِ صحتُک خیال تھاوَن وٲلۍ؟ کۭتیاہ چھِ یہِ مانان زِ کٔژِ لٹہِ چھُ اَسہِ عادت آسان مسلہٕ برداشت کرُن تہٕ تِم مسلہٕ دُنیاوی طریٖقو نِپٹان؟ بہٕ چھَس نہٕ کُنہِ تہِ دُنیاوی چیٖزَس نِش نظرِ وٕچھان۔ بہٕ چھَس نہٕ کھڑا روٗزِتھ تۄہہِ دوا ہٮ۪نہٕ نِش منع کران۔ بہٕ چھَسو نہٕ تۄہہِ وَنان زِ ڈاکٹرَس نِش مہٕ گٔژھِو۔ یوٚدوَے تۄہہِ خۄداے یہِ کرنہٕ نِش منع چھُ کران، تہٕ تیٚلہِ گٔژھِو تس سٕنٛز کتھ ضروٗر مانٕنۍ۔ تۄہہِ وَنو بہٕ تہِ کرنہٕ خٲطرٕ، اگر مےٚ ضروٗرت تہِ آسہِ، تہٕ بہٕ سۄ کٲم کران۔ بہٕ چھَس دوا کھٮ۪وان، بہٕ چھَس ڈاکٹرس نِش گژھان۔ اما پوٚز، بہٕ چھَس تِمن چیٖزن پٮ۪ٹھ دٔرِتھ، تہٕ یہِ چھَنہٕ ہٮ۪کان صاف پٲٹھۍ واضح کٔرِتھ زِ مےٚ چھُ بھروسہٕ زِ سُہ کرِ مےٚ ٹھیٖک۔ بایبل مُطٲبِق یِم زَن خۄداے سُنٛد اِنتظار آسَن کران، تِمن یِیہِ نٔو جوٲنی، تِمن یِیَن نَریو بدلہٕ پکھٕ تہٕ تِم وۄتھن ہواہَس منٛز، تِم دورن مگر تھکن نہٕ، تِم پکن مگر بے ہوش گژھن نہٕ۔ اِنتظار کرنُک معنی کیٛاہ گوٚو؟ اَمیُک مطلب چھُ اِنتظار کرُن، وۄمید تھاوٕنۍ تہٕ وٕچھُن۔ بہٕ چھَس خۄدایَس نِش یِہوٚے وۄمید تھاوان زِ سُہ دِیہِ مےٚ طاقت تہٕ ہمت تہِ کرنہٕ خٲطرٕ یہِ بہٕ کران چھَس۔ یوٚدوَے خۄداے پزی یژھان چھُ زِ بہٕ گژھٕ یہِ کرٕنۍ، تیٚلہِ یژھِ نہٕ سُہ یہِ زِ بہٕ گژھٕ پنُن پان لِتھناوُن سٲرسٕے دُنیاہَس منٛز تہٕ سٲرسٕے زندگی منٛز روزٕ غمگیٖن۔ سُہ ہیٚکہِ شرطیہ مےٚ قوت برداشت دِتھ تَمیُک لطف تُلنہٕ خٲطرٕ یہِ بہٕ کران چھَس پٔزۍ پٲٹھۍ۔ آمیٖن۔ اَوٕ کِنۍ چھَسو بہٕ تۄہہِ یہِ وَنان زِ تُہۍ مہٕ کٔرِو یِتھ پٲٹھۍ سمجھوتہٕ زِ بہٕ چھُس لاچار، بہٕ چھُس برٛۄسہٕ یِتھ پٲٹھۍ محسوٗس کران۔ یہِ چھُ پٔز پٲٹھۍ سٮ۪ٹھاہ خراب، تِکیٛازِ کِہیٖنۍ کرنُک چھُ یہِ خیال، یہِ خیال چھُ یہِ خیال چھُ جلدی شخصس ترٛٲوِتھ ژھُنُن۔ سُہ چھُ یہِ وۄمید کران زِ دیوٕ خۄداے کرِ کینٛہہ، اما پوٚز۔ سُہ چھُنہٕ بھروسہٕ کران، تِکیٛازِ تِمن چھُنہٕ اَسہِ کھوٗلِتھ بولنُک طاقت آسان۔ شیطانس مُخٲلِف کرنہٕ چھِنہٕ، بے عزتی کرنُک چھُ تِمو ترٛوومُت آسان۔ تِم چھِ دٔپۍزیو یہِ، دٔپۍزیو تہِ، تِم چھِ یہِ دٔپۍزیو تہِ، تس ہُنٛد وَنُن مانان۔ مےٚ چھُ گۄڈَے گۄڈَن ہُنٛد ورم پٔزۍ پٲٹھۍ سٮ۪ٹھاہ تکلیٖف دِوان۔ بہٕ چھَس نہٕ تۄہہِ مذاق کران، مگر مہربٲنی کٔرِتھ مہ ؤنِو۔ مےٚ چھُ ورم گۄڈَن۔ تُہۍ ہیٚکِو ؤنِتھ، مےٚ چھُ ورم کِنۍ نرِ دگ محسوٗس گژھان، مگر یہِ ورم چھُ میون تہٕ قۄدرت کرِ مےٚ امہِ نِش آزاد، پٔزۍ پٲٹھۍ کرٮ۪م آزاد امہِ نِش۔ کۭتیاہ نَے سمجھ یہِ کتھ؟ أسۍ چھِ غلطی ییٚتٮ۪تھ کران زِ أسۍ چھِ پرٛٮ۪تھ کانٛہہ چیٖز پنُن مانان، أسۍ چھِنہٕ یژھان بہٕ پکہٕ برونٛہہ کُن۔ ؤلِو، درود 3:1-3 بوزو، ہی خۄداے، پزِ دۄہے اتھ کُن ظۄن دیُن، میٲنۍ خۄداے، کر لولہٕ سان میانہِ طرفہٕ شُکریہ، تہٕ مےٚ نِش یہِ تہِ کینٛہہ چھُ، سُہ چھُ سورُے چون پاک ناو کِنۍ۔ ہی میانہِ من، خۄدایس کر لولہٕ سان میانہِ طرفہٕ شُکریہ، تہٕ تٔمۍ سُنٛد کانٛہہ خٲر مہ مٔشراو چانٮ۪ن سارنٕے گۄنہن۔ چھُ سُہ معاف کرن وول تہٕ چانٮ۪ن سارنٕے دادٮ۪ن کرِ سُہ دوا۔ وٕچھِو، ییٚتٮ۪تھ چھُنا لیٖکھِتھ؟ پٔزۍ پٲٹھۍ چھُ لیٖکھِتھ، سُہ کرِ سارنٕے دادٮ۪ن دوا۔ پٔزۍ پٲٹھۍ چھُ لیٖکھِتھ۔ آمیٖن۔ بہٕ چھَس مانان زِ وٕنکٮ۪س آسن لچھِ بٔدۍ لُکھ ٹی وی دٔسۍ یہِ پروگرام وٕچھان، تِمن آسہِ نہٕ یہِ بالکل معلوٗم زِ خۄداے چھا کانٛہہ دلچسپی تۄہہِ جسمٲنی لحاظ ٹھیٖک کرنُک۔ بہٕ چھَس یژھان تۄہہِ وَنُن زِ سُہ چھُ تُہنٛدِس پرٛٮ۪تھ کُنہِ حصس واے بران، نہ صرف تُہنٛدِس روحٲنی حصس یوت تہِ، بلکہِ چھِ تُہنٛدِس منس تہِ، تُہنٛدٮ۪ن جذباتن تہٕ تُہنٛدٮ۪ن خیالن ہٕنٛز تہِ چھِ فِکر۔ سُہ چھُ یژھان تُہنٛدٮ۪ن دۄکھ لدن تہٕ پھُٹمٕتٮ۪ن دِلن ٹھیٖک کرُن۔ سُہ چھُ یژھان زِ تۄہہِ گٔژھِو ٹھیٖک محسوٗس کرُن۔ سُہ چھُ یژھان زِ تۄہہِ گوٚژھ طاقت یُن۔ سُہ چھُ یژھان زِ تۄہہِ گٔژھۍ بٮ۪مارِ ٹھیٖک گژھنہِ۔ بہٕ چھَس یژھان زِ اَسہِ پَزِ یَتھ پٮ۪ٹھ، خۄدایَس پٮ۪ٹھ یقیٖن کرُن شروٗع کرُن، یُس زَن تُہۍ کٲم ہیٚکِو کٔرِتھ۔ تُہۍ ؤنِو اکھ مِنٹ رُکِتھ، بہٕ چھَس زانان، بہٕ چھَس مسیحی، بہٕ چھَس ٹھیٖک روزنہٕ خٲطرٕ خۄدایَس پٮ۪ٹھ بھروسہٕ کران۔ تہٕ وُنہِ تہِ چھَس بٮ۪مار۔ بھروسہٕ کران روٗزِو تہٕ پرٛٮ۪تھ کُنہِ کتھِ ہُنٛد وضع زٲنِتھ ترٛٲیِو۔ تۄہہِ چھا معلوٗم؟ أسۍ چھِ اکثر ونان، بہٕ چھَس نہٕ اکھ زنان زانان یۄس زن عظیٖم مسیحی ٲس۔ سۄ مۄیہِ 25 ؤرِش۔ میٛانہِ بیٚنہِ ووٚن، "اکھ عظیٖم مسیحی چھُ ژےٚ، تیٚلہِ کیٛازِ تٔمۍ سُنٛد بچہٕ نوتوان؟" بہٕ وَنو تۄہہِ پوٚز، مےٚ چھُنہٕ یِمن سارنٕے سوالن ہُنٛد جواب معلوٗم۔ أسۍ چھِ تیٚلہِ بٔڑۍ بیوقوٗف اگر أسۍ تِژھ کتھ سمجھنٕچ کوٗشش کرو یِم زن سانہِ خٲطرٕ مُشکِل چھِ۔ مےٚ چھُنہٕ سمجھ یِوان زِ شُرٮ۪ن کیٛازِ چھُ جسمٲنی طور استحصال سپدان۔ بہٕ ٲسٕس 9 ؤرِش تہٕ مےٚ کوٚر خۄدایس دُعا تہٕ التجا زِ، "ہے خۄداے، مےٚ کڑ تہٕ ییٚمہِ مُشکِل منٛز۔" تٔمۍ کٔڑنَس نہٕ بہٕ امہِ منٛز نٮ۪بر، اما پوٚز، تٔمۍ دیُت مےٚ برداشت کرنُک طاقت تہٕ رحم، یُتھ بہٕ تِمو حالاتو منٛز نٮ۪بر درٛایس تہٕ مےٚ میوٗل نجات۔ یِتھ پٲٹھۍ روٗزٕس شروٗعس منٛز میٲنۍ یہِ زندگی ٹھیٖک۔ اما پوٚز، وۄنۍ چھِ میٲنۍ زندگی بڑٕ اصل، بڑٕ جان۔ مےٚ چھُنہٕ وُنہِ تہِ یہِ سورُے کینٛہہ فِکرِ تران، مگر پتہ چھُو زِ کامیٲبی ہُنٛد کیٛاہ اوس میون گۄڈٕنیُک قدم؟ سُہ اوس ییٚلہِ مےٚ سمجھنٕچ کوٗشِش ترٛٲو۔ اَوٕ کِنۍ چھَسو بہٕ وَنان زِ یوٚدوَے تُہۍ زِندگی منٛز کامیٲبی چھِو یَژھان، تیٚلہِ پَزِ تۄہہِ تِم کَتھٕ سمجھنٕچ کوٗشِش ترٛاوٕنۍ، یِم کَتھٕ نہٕ تۄہہِ سمجھِتھ ہیٚکِو، تہٕ تۄہہِ پَزِ وَنُن، "مےٚ نہ چھُ اَمیُک وجہ پَتہ۔" پٔکِو وۄنۍ ؤنِو، "بہٕ چھُس بس یُتُے زانان، مےٚ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ۔" کیٛاہ أزِچ مجلس چھا یِتھ کینٛہہ لوٗکھ ییٚتہِ بِہِتھ وَنان زِ مےٚ چھُ خۄدایَس پٮ۪ٹھ یقیٖن؟ یوٚدوَے أسۍ کٲنٛسہِ پٮ۪ٹھ یقیٖن کرنہٕ خٲطرٕ حوصلہٕ دِمو تہٕ مُمکِن چھُ سُہ وَنہِ یقیٖن کرنہٕ پتہٕ، "بہٕ کیٛازِ چھُس بٮ۪مار؟ بہٕ کیٛازِ چھُس زانان؟" شاید تُہۍ تہِ ٲسِو مےٚ ہی۔ اگر تُہۍ ٹھیٖک چھِو یژھان گژھُن، تہٕ تیٚلہِ چھُو تۄہہِ نِش ضروٗر اکھ چیٖز، تہٕ سُہ گوٚو عقل۔ تُہۍ چھِو یہِ تہِ زانان زِ أسۍ چھِنہٕ پرٛٮ۪تھ ساتہٕ عقلہِ ہُنٛد استعمال کران۔ پٔتمیو دۄیو رٮ۪تو پٮ۪ٹھ گوٚو مےٚ کمرس کانٛہہ مسلہٕ، یُس زن سٮ۪ٹھاہ سنجیدٕ اوس۔ مےٚ پیٚیہِ ترٛےٚ انجیکشن لگاوٕنۍ کمرس۔ بہٕ گٔیَس أڈجہِ ڈاکٹرس نِش۔ تٔمۍ ووٚن مےٚ، "ژٕ کر اتھ سکیننگ کمرس۔" تِمو ساروٕے ووٚن، "اسہِ چھُنہٕ تیُتھ کانٛہہ باسان زِ أسۍ چھِ خُفیہ کتھن ہٕنٛز نفرت۔" مگر مےٚ سۭتۍ اوس ہمیشہِ خُفیہ پٲٹھۍ کینٛہہ نتہٕ کینٛہہ سپدان۔ اَوٕ کِنۍ پیوٚو مےٚ خۄدایَس تِژھ کانٛہہ کَتھ یاد، یۄس تٔمۍ مےٚ آز 20 ؤری پتہٕ ہیٚچھناونٕچ کوٗشِش ٲس کٔرمٕژ۔ مےٚ چھُنہٕ معلوٗم زِ اَسہِ کیٛازِ چھُ ہیٚچھنَس یوٗت وقت لگان۔ تۄہہِ چھا معلوٗم، ییٚلہِ بہٕ لۄکٕٹ ٲسٕس، مےٚ اوس ہارمونزن ہُنٛد مسلہٕ۔ مےٚ اوس 1989 منٛز شاتہِ ہُنٛد تہٕ کینسر۔ مےٚ پیٚیہِ بچہٕ دٲنۍ کڑناوٕنۍ، کیٛازِکہِ تتھ منٛز ٲس ہارمونن ہٕنٛز وجہ سۭتۍ اکھ سیس، ییٚمۍ زن مےٚ پانس سۭتۍ بیٚیہِ تہِ کینٛہہ مسلہٕ وۄتلٲوۍ۔ تمہِ وقتہٕ کوٚر نہٕ مےٚ جلدی زنانن ہُنٛد تکلیف، اَوٕ کِنۍ ہیٚکۍ نہٕ مےٚ ہارمونن ہُنٛد دوا کھٮ۪تھ۔ یِم سورُے کتھ سمجھنہٕ خٲطرٕ چھُ اکھ زنان آسُن ضروٗری، پٔزۍ پٲٹھۍ چھُ ضروٗری۔ وۄنۍ کیٛاہ ونو بہٕ تۄہہِ؟ مےٚ گوٚو یوٗتاہ تکلیف زِ بہٕ ہٮ۪کہٕ نہٕ سُہ بیانٕے کٔرِتھ۔ خۄداے رحم کر۔ ییٚتٮ۪ن آسہِ نہٕ میانہِ کِنۍ اکھ مرد تہِ سُہ، یُس یہِ سمجھِتھ ہیٚکہِ، دپان چھُنہ، دٲدۍ لتہٕ سۭتۍ چھُ بیٚیہِ سُنٛد دود فِکرِ تران۔ بیٛاکھ کیٛاہ سمجھِ زِ یہِ دود کیٛاہ گوٚو؟ خٲر، بہٕ ٲسٕس اَمہِ کِنۍ تۄہہِ یہِ سارنٕے کتھ ونان زِ مےٚ تہِ چھِ واریاہ بٮ۪مارِ آسمٕژ، مگر مےٚ کھور نہٕ کٲنٛسہِ راہ۔ مگر مےٚ چھُنہٕ یہِ ونُن ٹھیٖک باسان زِ خۄدایَن کیٛاہ اوس کینٛہہ ؤری پتہٕ مےٚ کینٛہہ ووٚنمُت تہٕ مےٚ ٲس نہٕ تہِ کوٚرمُت۔ مےٚ اوس نہٕ یہِ سوٗنٛچمُت، ییٚلہِ بہٕ سورُے کینٛہہ ونان چھَس تہٕ مےٚ پزِ تیٚلہِ یہِ تہِ ونُن۔ کینٛہہ ؤری پتہٕ گوٚو مےٚ محسوٗس زن چھُ خۄداے مےٚ ونان، یوٚدوَے ژٕ 5 مِنٹن میانہِ یِنُک انتظار کرکھ، بہٕ کرتھ ژےٚ ٹھیٖک فقط 5 مِنٹن۔ خٲر، مےٚ کوٚر کینٛژن دۄہن یہِ تہٕ کینٛژو دۄہو پتہٕ ٲس نہٕ مےٚ نِش یہِ 5 مِنٹ تہِ۔ کۭژاہ حٲرانگی ہٕنٛز کتھ چھِ زِ پرٛٮ۪تھ رٮ۪تہٕ چھِ أسۍ ڈاکٹر سٕنٛدِس کلینِکس پٮ۪ٹھ رٮ۪تہٕ واد انتظار کران۔ نسخہٕ ہٮ۪تھ پتہٕ 35 مِنٹن پرٛاران دوا خٲطرٕ، پتہٕ چھِ دوا ہٮ۪تھ أسۍ بیٚیہِ انتظار کران یوٚتام دوا گرٕ چھُ واتان۔ تمہِ پتہٕ تہِ اگر نہٕ اَسہِ دوا کٲم کرِ، أسۍ چھِ وۄنۍ چھِ مےٚ کمرس 90 فیصدی فرق تہٕ مےٚ چھُ وۄنۍ کُرسی استعمال کرنُک عادت گوٚمُت، اَوٕ کِنۍ چھَس بہٕ یہِ استعمال کران۔ مےٚ چھُنہٕ وۄنۍ پاگلن ہٕنٛدۍ پٲٹھۍ ہورٕ یورٕ وۄٹھ وۄٹھ کرنٕچ ضروٗرت، مےٚ چھُ وۄنۍ رژھ کھنٛڈ آرام کرنٕچ ضروٗرت۔ تۄہہِ توٚروا فِکرِ بہٕ کیٛاہ چھَس ونان؟ مےٚ پیٚیہِ زِ گۄڈٕ تۄہہِ سۭتۍ کمرس تہٕ مےٚ اوس کھۄرن گۄڈٕ بۄمبُر، سُہ پیوٚم ژٹناوُن، کھۄرٕ کِس جوڑس اوسُم ورم تہٕ کرنووُم علاج۔ ڈسمبر کِس رٮ۪تس چھَس نہٕ بہٕ کانفرنس خٲطرٕ گژھان، کیٛازِکہِ مجلسو خٲطرٕ چھُنہٕ سُہ جان رٮ۪تھ۔ وقت ٲس أسۍ ڈسمبر کِس رٮ۪تس آپریشنن ہُنٛد رٮ۪تھ ونان، تِکیٛازِ باقٕے ؤریَس اوس نہٕ مےٚ کانٛہہ تہِ کٲم کرنُک وقت آسان۔ بہٕ چھَس ؤریَس منٛز کینٛژن خاص موقعن پٮ۪ٹھ کینٛہہ کامہِ کرناوان، تہٕ اَوٕ کِنۍ پیوٚو مےٚ أکِس ؤرِیَس پٮ۪ٹھَے ورم خٲطرٕ علاج کرناوُن۔ پتہٕ پیوٚو مےٚ دوٚیمہِ لٹہِ بوٚمبُر ژٹناوُن۔ مےٚ چھُ اکثر پٮ۪وان ژٹناوُن۔ پتہٕ پرُژھ مےٚ خۄدایَس، "کیٛازِ خۄداے، کیٛازِ؟ بہٕ چھَس تبلیغ کران تہٕ لوٗکَن مدد کران۔ خۄداے، بہٕ چھَس تی کرنٕچ کوٗشِش کران، یہِ صحیح چھُ۔ کیٛازِ کہِ اچھا، بہٕ پکہٕ رٮ۪ژھ ہنا پتھ۔ کانٛہہ چھا بوزان بہٕ کیٛاہ چھَس ونان زِ بہٕ گژھٕ کینٛہہ ؤری بیٚیہِ پتھ؟ وۄنۍ بہٕ گژھٕ بیٚیہِ کینٛہہ ؤری پتھ۔ کانٛہہ چھا بوزان زِ بہٕ گژھٕ ؤری وادٕ بیٚیہِ کُن پتھ؟" ییٚلہِ بہٕ گۄڈٕنِکِس اجلاسَس منٛز ٲسٕس، تَمہِ ساتہٕ ٲسٕس بہٕ سینٹ لوئس کِس چرچَس منٛز کٲم کران۔ سُہ اجلاس اوس فقط زنانن ہُنٛد خٲطرٕ۔ تَتہِ پرُژھ مےٚ اَکہِ خوٗبصوٗرت زنانہِ، "بہٕ چھَس ژےٚ خۄداے سٕنٛدِ طرفہٕ اکھ لفظ پرٛژھُن یژھان۔ یہوہ سُنٛد وَنُن چھُ یوٚدوَے یِم سینڈل لگاوٕنۍ ترٛاوکھ، یۄس ژٕ لگٲومٕژ چھَتھ۔" سۄ اوس 3 اِنچ زٲوِج کھورِ وَجَن سینڈل۔ بہٕ ٲسٕس سۄ ؤری وادن استعمال کران۔ بہٕ چھَس کۭتیاہن تھدٮ۪ن سٹیجن پٮ۪ٹھ سۄ لٲگِتھ پٔچمٕژ، کیٛازِکہِ یُتھ بہٕ خوٗبصوٗرت باسہٕ۔ أسۍ چھِنا سٲری یہِ کران؟ تہٕ یہوہ سُنٛد وَنُن چھُ زِ یوٚدوَے ژےٚ یہِ سینڈل لاگٕنۍ بنٛد کٔرٕتھ نہٕ، تیٚلہِ گژھکھ ژےٚ کھۄرن واریاہ مسلہٕ۔ پٔزۍ پٲٹھۍ، گھمنڈس منٛز بیٖٹھٕس بہٕ یِتھ پٲٹھۍ سونٛچنہِ، یہِ زانُن چھُ بڑٕ خوٗبصوٗرت، اما پوٚز، أمۍ ٲس نا یہِ خوٗبصوٗرت سینڈل مٔلۍ ہیٚژمٕژ؟ اوہ، بہٕ وَنو تۄہہِ زِ تَتھ ورتاو لگہِ نہٕ یُتھ زٕہٕنۍ کرُن، یُس نہٕ تۄہہِ کوٚرمُت آسہِ۔ بہٕ چھَس نہٕ تۄہہِ وَنُن یژھان زِ بہٕ ٲسٕس نہٕ سۄ سینڈل یژھان کڑٕنۍ، تہٕ ییٚلہِ نہٕ أسۍ کینٛہہ یژھان چھِ کرُن، تیٚلہِ چھُنہٕ اَسہِ بوزُن تہِ خۄش کران، أسۍ چھِ بوٗزِتھ تہِ کلِس ڈوٚل لگاوان۔ اَمہِ کِنۍ کٔڑ نہٕ مےٚ یہِ سینڈل کینٛہہ۔ بہٕ ٲسٕس ہورٕ یورٕ کران، خۄداے سٕنٛدِ بجرٕچ بٲتھ گٮ۪وان تہٕ عبادت کران۔ بہٕ ٲسٕس جوشس منٛز وۄٹھ تُلان۔ تۄہہِ چھُو معلوٗم، یِتھ پٲٹھۍ چھِ کمرس دگ کران۔ کھۄر تہِ چھِ تھکان۔ کۭژاہ لٹہِ ٲسۍ مےٚ کھۄر تھکان، تہٕ ییٚلہِ بہٕ راتھ کیُتھ کمرس منٛز ٲسٕس گژھان تہٕ مےٚ اوس دگہِ سۭتۍ اوٚش یِوان۔ بہٕ وَنو تۄہہِ، ٲس نا یہِ میٲنۍ بیوقوٗفی، ییٚلہِ زن بہٕ مٔرِتھ واپس ٲسٕس آمٕژ؟ بہٕ وَنو بہٕ تۄہہِ۔ آمیٖن۔ یہِ ٲس میٲنۍ بیوقوٗفی، ٹھیٖک چھُ۔ وۄنۍ چھُ یہِ مےٚ کینٛہہ مسلہٕ۔ مگر تَمیُک مطلب گوٚو زِ خۄداے کَرِ نہٕ مےٚ مدد تہٕ بہٕ گژھٕ نہٕ ٹھیٖک۔ نہ، سُہ کَرِ مےٚ ٹھیٖک، مگر بیوقوٗفی چھَم نہٕ کران روزُن۔ اَوٕ کِنۍ یوٚدوَے تُہۍ ٹھیٖک گژھنٕچ ضروٗرت چھِ، تیٚلہِ چھُو تۄہہِ پنٕنۍ بیوقوٗفی ترٛاوُن۔ آمیٖن۔ وۄنۍ چھِ ضروٗرت زِ مےٚ گژھِ کمرٕچ أڈجہِ دَرِ تہٕ طاقتور روزنہِ۔ مےٚ کٔر غلط أڈجن ہُنٛد استعمال، تِمن غلط أڈجن طاقتور بناونٕچ کوٗشش، ییٚمہِ کِنۍ مےٚ کمرس پٮ۪ٹھ اثر پیوٚو تہٕ کمزوری ہیٚچھنم محسوٗس سپدٕنۍ۔ وۄنۍ چھَس بہٕ تَمیُک علاج کران۔ کینٛہہ چھِم وَنان، کانٛہہ تہِ چیٖز تُلنہٕ وقتہٕ تھٲوۍزِ کمرس سیوٚد۔ ییٚلہِ زن بہٕ کانٛہہ تہِ چیٖز تُلنہٕ خٲطرٕ کمر ٲسٕس جُکاوان تہٕ ڈیوس تہِ وٲتۍ 20 ؤری یہِ کوٗشش کران، یِتھ پٲٹھۍ مےٚ ٲسۍ چیٖز تُلان، یِتھ پٲٹھۍ گژھی ژےٚ۔ بہٕ چھَس سونٛچان، بیوقوٗفی کیٛاہ؟ کٲنٛسہِ تورا فِکری زِ بہٕ کیٛاہ چھَس وَنان؟ تہِ گوٚو، اَسہِ چھُ گۄڈٕ بیوقوٗفی خٲطرٕ توبہٕ کَرُن۔ پَتہٕ چھُ اَسہِ یاد تھاوُن زِ خۄدایَن کیٛاہ وَنیو اَسہِ۔ یِتھ پٲٹھۍ مےٚ أڈجہِ ڈاکٹرَس نِش پیٚیو گژھُن، تٔمۍ ووٚننَم تہِ چھَس کَران، تٔمۍ ووٚننَم ورزش ٲس کَران، بہٕ چھَس فزیوتھراپسٹس یعنی جسمٲنی علاج خٲطرٕ گژھان۔ یِمو ساروی چیٖزو پَتہٕ تہِ دیُت مےٚ خۄدایَن توتہِ اَکھ موقعہٕ۔ میون انتظار کر۔ مےٚ سوٗنٛچ اتھ پٮ۪ٹھ زِ بہٕ وَنا کینٛہہ کِنہٕ نہ، کیٛازِکہِ بہٕ ٲسٕس نہٕ یژھان سُہ طاقت گوٚژھ مےٚ نِش دوٗر گژھُن، یہِ قۄدرتن مےٚ اوس وَنان۔ مگر بہٕ مانان چھَس، یوٚدوَے بہٕ یہِ اصوٗل تِمن لُکن وَنہٕ، یِم لُکھ یور کینٛہہ ہیٚچھنہِ چھِ آمٕتۍ، تہٕ مےٚ چھُ یقیٖن زِ تُہۍ وٕچھِو پننِس جسمس منٛز تِتھۍ کینٛہہ نتیٖجہٕ، یُتھ تۄہہِ حٲران گٔژھِو۔ بہٕ چھَس نہٕ یژھان کانٛہہ کٲم سمجھِتھ کٔرِو تُہۍ یہِ پوٗرٕ، اگر نہٕ تۄہہِ پٔزۍ پٲٹھۍ تتھ پٮ۪ٹھ یقیٖن چھُو، یہِ بہٕ تۄہہِ وَنان چھَسو۔ تیٚلہِ چھُ بہتر یی زِ تُہۍ یوٚتام سپدِ، توٚتام روٗزِو انتظار کران۔ بہٕ چھَسو تۄہہِ یہِ وَنُن یژھان زِ خۄداے سُنٛد انتظار کٔرِو۔ پٔزۍ پٲٹھۍ کٔرِو، چھُنہٕ پرٛٮ۪تھ ساتہٕ یَتھ منٛز استعمال سپدان۔ خۄداے سُنٛد انتظار کران کران کیٛاہ پَزِ کرُن؟ خۄداے مےٚ چھِ پننہِ پانس منٛز جٲنی ہٕنٛز وۄمید، بہٕ چھَس طاقتہٕ وۄمید کران۔ بہٕ چھَس کینٛہہ کرنٕچ وۄمید تھاوان۔ بہٕ چھُس نہٕ یژھان تھوٚکمُت وۄندٕ، یُتھ نہٕ مےٚ یاد پیٚیہِ کینٛہہ۔ مےٚ چھُ یقیٖن تۄہہِ صحت مند بناونُک طاقت چھُ دُنیاہَس منٛز کٲم کران تہٕ بہٕ چھُس تِمن دۄہن منٛز پرٛٮ۪تھ رنگہٕ ٹھیٖک گژھان۔ خۄداے، ژٕ چھُکھ میون ڈاکٹر، ژٕ چھُکھ مےٚ ٹھیٖک کرن وول خۄداے۔ بہٕ چھَس ییٚتہِ یی ہٮ۪کان سوٗنٛچِتھ زِ وٕنکٮ۪س پزِ ہا تۄہہِ زورٕ زورٕ کتھ کرٕنۍ۔ تُہۍ دِیِو زۄن یِمن کتھن کُن۔ کھٮ۪نہٕ وقتہٕ کٔڑِو 5 منٹ تسُنٛد انتظار کرنس منٛز۔ شامس کٔڑِو 5 منٹ تسُنٛد انتظار کرنہٕ خٲطرٕ۔ پرٛٮ۪تھ ساتہٕ یُتھ موقعہٕ میلِوٕ، کینٛہہ منٹ کٔڑِو تہٕ أچھ بنٛد کٔرِتھ ؤنِو زِ، "خۄدایا، بہٕ چھُس چون احسان مند کہِ ژٕ چھُکھ میون ڈاکٹر۔ زانان چھِو زِ مےٚ کیٛاہ فٲصلہٕ کوٚر زِ بہٕ گُزارٕ نہٕ پنٕنۍ زندگی اَکہِ چیٖزٕ پتہٕ بیٚیہِ چیٖزٕ خٲطرٕ پریشان گٔژھِتھ۔ بہٕ کرن پنُن وقت برباد کٲنٛسہِ ڈاکٹرس اپوائنٹمنٹ ہٮ۪نہٕ خٲطرٕ۔ زانان چھِو، پٔتمٮ۪ن 2 رٮ۪تن منٛز کٔژِ لٹہِ پیٚیہِ مےٚ ڈاکٹرس اپوائنٹمنٹ ہیٚنۍ؟ میون مطلب چھُ، گرا اکہِ لٹہِ، بعضے دۄیہِ لٹہِ یا ترٛیٚیہِ لٹہِ ٲس مےٚ مسلہٕ کینٛہہ۔ تہٕ امہِ ساتہٕ اوس مےٚ پٮ۪وان کینٛہہ خٲلی وقت ژھانٛڈُن تہٕ گۄڈٕ ٲس دباو نِش نجات میلان۔ تُہۍ چھِو مےٚ سۭتۍ یہِ کتھ مانان زِ أسۍ چھِ دباو خٲطرٕ توبہٕ کران؟ خۄداے، أسۍ کرو پنُن حصہٕ ادا، سُہ گوٚو پننہِ دیکھ بھال۔ یوٚدوَے تُہۍ صحت مند روزُن چھُو، تۄہہِ پزِ پننہِ زندگی منٛز تناو یا دباو ترٲوِتھ ژھُنُن۔ تناو یا دباو چھُ انسانس مٲرِتھ ژھٕنان۔ مےٚ چھُنہٕ اتھ پٮ۪ٹھ قوبوٗ، بہٕ چھُس سٮ۪ٹھاہ مشغوٗل روزان تہٕ پرٛٮ۪تھ کانٛہہ چھُ کینٛہہ مےٚ نِش وۄمید تھاوان تہٕ کانٛہہ چھُ سمجھدار انسان ہیٚکہِ نہٕ میانہِ پٲٹھۍ زُوِتھ۔ اتھ منٛز چھَنہٕ کانٛہہ حٲرانگی یوٚتام بہٕ بُرٕ محسوٗس کران۔ بہٕ چھَس تۄہہِ سمجھدٲری ہٕنٛز کتھ ونان، یتھ پٮ۪ٹھ تُہۍ تِم کامہِ لیٖکھِتھ چھِ، تِم یہِ کرنہِ تہٕ تمہِ فہرست منٛز کٔرِو رد تِم کامہِ یِم زن خۄدایَن تۄہہِ نہ کرنہٕ خٲطرٕ ووٚنمُت چھُ۔ پننہِ دٔسۍ یۄس کٲم پھلدار آسہِ، سۄ بٲگرٲوِو لوٗکن منٛز۔ مےٚ نِش چھُنہٕ وۄنۍ زیادٕ وقت بچومُت، مگر یہِ چھُ ٹھیٖک زِ بہٕ کرٕ تۄہہِ سۭتۍ تِتھ پٲٹھۍ کھٮ۪نس مُتعلق کتھ، یُتھ بہٕ ؤلۍ ؤلۍ ییٚمہِ عمارژٕ منٛز نٮ۪بر نیرٕ۔ سُہ چھُنہٕ اَسہِ کھٮ۪وان کھٮ۪وان پسنٛد کران، کیٛازِکہِ تُہۍ چھِو تی، تُہۍ کھٮ۪وان چھِو۔ اَوٕ کِنۍ چھُس بہٕ تہِ مجبوٗر گژھان، ییٚلہِ بہٕ چاکلیٹ وول بسکٹ چھَس وٕچھان، پتہٕ چھَنہٕ مےٚ اکھ ژٮ۪ٹھ ژلان۔ اَسہِ پزِ نہٕ فضوٗل کتھ کرٕنۍ، کیٛازِکہِ اَسہِ منٛز چھُ خۄداے سُنٛد طاقت، دُبارٕ پٲدٕ گژھن وول سُہ طاقت، ییٚمۍ زن مسیح مردن منٛز زِندٕ کوٚر۔ یہِ مہٕ ؤنِو زِ تُہۍ ہیٚکِو نہٕ اَکہِ بسکٹ سۭتۍ پنٕنۍ بۄچھِ پٮ۪ٹھ قابوٗ کٔرِتھ۔ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو اکھ بسکٹ کھٮ۪تھ، تتھ پٮ۪ٹھ چھَنہٕ کانٛہہ پابندی۔ میٲنۍ کِتاب Eat the Cookie, Buy the Shoes منٛز چھُ یِہوٚے لیٖکھِتھ۔ مگر یہِ کتھ تھٲیِو یاد زِ اکھ بسکٹ کھٮ۪نہٕ خٲطرٕ کھیٚیِو تُہۍ اکھ درجن، نتہٕ گوٚو امیُک مطلب زِ بسکٹ چھُنہٕ تۄہہِ قوبوٗوَس منٛز کران۔ زیادٕ مہٕ کھیٚیِو، کم مہٕ کھیٚیِو۔ خۄدایَن سوٗز جنتہٕ پٮ۪ٹھ منا، خاص کر یہِ ؤنِتھ زِ تَتھ چھُ پرٛٮ۪تھ دۄہ ضروٗرت مُطٲبِق اِنسان تُلُن تہٕ تَمہِ کھۄتہٕ زیادٕ چھُنہٕ تُلُن۔ خۄدایَن اوس جنت پٮ۪ٹھ منا سوٗزمُت، نہ کہِ اولو چپس، چاکلیٹ کیک یا کولڈ ڈرنک۔ اَسہِ پَزِ مٔنٛزۍ مٔنٛزۍ کھٮ۪نہٕ پتہٕ کانٛہہ مٔدٕر چیٖز کھیوٚن۔ دۄہے نہٕ کینٛہہ، مِٹھٲے کھٮ۪نَس منٛز چھَنہٕ کانٛہہ خرٲبی، کولڈ ڈرنک چٮ۪نَس منٛز چھَنہٕ کانٛہہ خرٲبی۔ اکھ چاکلیٹ کھٮ۪نہٕ سۭتۍ تہِ چھَنہٕ کانٛہہ خرٲبی۔ اما پوٚز، ییٚلہِ تُہۍ پرٛٮ۪تھ کانٛہہ چیٖز پرٛٮ۪تھ دۄہ کھیٚیِو، تیٚلہِ پیٚیِوٕ تَمیُک نتیٖجہٕ بُگتُن۔ مثلاً، یوٗت تُہۍ یژھان چھِو، تَمہِ کھۄتہٕ بٔڑِو سٮ۪ٹھاہ زیادٕ وزن شاید۔ شاید ٲسِو تُہۍ سونٛچان، کینٛہہ نِکۍ اِنسان تہِ چھِ یِہوٚے کھٮ۪وان، مگر تِم چھِنہٕ تَمہِ پتہٕ ویٹھان۔ مگر یہِ مہٕ سوٗنٛچِو، اَمیُک مطلب گوٚو نہٕ یہِ زِ تُہۍ ہیٚکِو نہٕ یِتھ پٲٹھۍ کانٛہہ پریشٲنی گٔژھِتھ۔ بہٕ چھَس مانان زِ أسۍ چھِ یژھان ٹھیٖک محسوٗس کرٕنۍ۔ بہٕ چھَس نہٕ سمجھان زِ بہٕ ہٮ۪کہٕ ٹھیٖک پٲٹھۍ عبادت تہِ کٔرِتھ، مگر پرٛٮ۪تھ ساتہٕ بُرٕ محسوٗس کٔرِتھ۔ اَمہِ علاوٕ، اگر بہٕ پرٛٮ۪تھ ساتہٕ بُرٕ محسوٗس کرٕ، تہٕ بہٕ بنہٕ شرارتی تہٕ بدمزاج تہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ سۭتۍ تہِ دوستی کٔرِتھ۔ اَسہِ پَزِ خۄداے سٕنٛدِ خٲطرٕ صحتُک خیال تھاوُن۔ آمیٖن۔ أمۍ سُنٛد دوا کھٮ۪نہٕ سۭتۍ گژھو أسۍ ٹھیٖک تہٕ روزو مُکمل۔ پٔزۍ پٲٹھۍ۔ اَسہِ ما پیٚیہِ شاید ڈاکٹر سٕنٛز ضروٗرت تہٕ دوا چٮ۪نٕچ ضروٗرت؟ اما پوٚز، ساروی کھۄتہٕ اہم تریٖن کتھ چھِ یہِ زِ اَسہِ پَزِ خۄدایَس پٮ۪ٹھ بھروسہٕ کرُن تہٕ پننہِ زندگی کرٕنۍ ٹھیٖک خٲطرٕ طاقتٕچ وۄمید تھاوٕنۍ۔ عیسیٰ چھُ میون حکمت کرن وول زِ سُہ کرِ سانہِ خٲطرٕ ضروٗر پوٗرٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔